فرموو جناب رسول خدایَن، فرمووُکھ، ییٖتۍ مُصیٖبت مےٚ پٮ۪ٹھ پیٚیہِ، بہٕ چھُسو اِشارن منٛز کتھ کران۔ فرمووُکھ، کنایس منٛز تۄہہِ کتھ کران، کیازِ نتہٕ گژھِ کلام تُلٕنۍ۔ تُہۍ چھِو زیٖرک، تُہۍ چھِو صاحبِ ذکاوت، تُہۍ چھِو صاحبِ حِس۔ فرمووُکھ، ییٖتۍ مُصیٖبت مےٚ جناب ختمی مرتبت صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ پیٚیہِ، اگر کوہِ احدس پٮ۪ٹھ تہِ تِم مُصیٖبت پیٚیہِ ہن، سُہ تہِ پھٹہِ ہے امہِ مُصیٖبت کہِ بارٕ سۭتۍ۔ گویا یِم چھِ ساروی کھۄتہٕ تھٔدۍ آزمٲیِش تہِ چھکھ۔ اوے ما آو جبریٖل امیٖن، ییٚلہِ کۄٹھِ منٛز اکھ بچہٕ اوسُکھ۔ اے پیغمبر نازنیٖن، أمِس بچس مُتعلق ووٚنُکھ کیٛاہ تام، ددرایہِ ووٚش اوٚتھ اوٚش چشمہِ مُبارکن رسول خدایس۔ یہِ چھُ پتہٕ سُے امتحان۔ کٕمو آزمٲیشو سۭتۍ پھٹہِ ہن یِم پہاڑ تہِ؟ ییٚلہِ سنَے 61 ہجری ام المومنین ام سلمہ چھُ شٔنگِتھ، رسول خدا وُچھُن خوابس منٛز، "ایقظی یا ام سلمہ۔" ام سلمہ تھوٚد وۄتھ، وُنہِ چھکھ شٔنگِتھٕے۔ "قد شہدت قتل الحسین آنفا۔" بہٕ آوسَے وُنہِ وُنہِ پننِس لختِ جگر سُنٛد قتل وُچھِتھ۔ وعلی لحیتہ و رأسہ تراب۔ رٲوی دپان، اُمہِ سلمہ، مےٚ وُچھ خوابس منٛز گرد لٲرِتھ، لژھ کھٔژمٕژ سرِ مُبارکس تہٕ ریشہِ مُبارکس رسول اکرمس۔